السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تعالیٰ سُنٛد چھُ سٮ۪ٹھاہ لَکھ لَکھ شُکُر تہٕ ثنا۔ بیٚیہِ چھُس بہٕ پننٮ۪ن فالوورسن، ویورسن سٮ۪ٹھاہ شُکُر گُزار، یِم یوٗتاہ زیادٕ سپورٹ چھِ کران۔ ویڈیو اکھ اوس اپلوڈ کوٚرمُت، یتھ أسۍ گِو اوے زٕ ٲسۍ تھٲمٕتۍ، پریمیم ڈیٹس زٕ ڈبہٕ۔ تتھ چھُ اَسہِ آز لکی ڈرا کرُن۔ تتھ چھُ واریاہ زیادٕ سپورٹ میلیومُت اَسہِ پننٮ۪ن ویورسن، فالوورسن طرفہٕ۔ تِہنٛدۍ ناو چھِ اَسہِ کینٛہہ کٔرمٕتۍ، یِمو سکریٖن شاٹ وغیرہ چھِ ترٛٲومٕتۍ، بیٚیہِ پیج چھُ فالو کوٚرمُت۔ تتھ منٛز چھُ کھانڈے فرحان، محمد الطاف اِتو، قیصر احمد شیخ، ناظم احمد، عمر وانی، ارشاد بشیر، رمیز ڈار، خان روہت، ملک آصف، حبیب خان، پرویز گنئی، فیضان کھانڈے، برکت احمد کھانڈے، اشفاق احمد بٹ، کنگ گیمر، گلزار ڈار، صبرینا، خان شبیر، ہلال احسن ملک، قائدِ ہدایت چھُ بیٛاکھ پروفایل نیم چھُ أمِس یہِ، عثمان اشرف، سمیرا جی، یحییٰ بٹ، مسٹر کلاکار، محمد زید، محمد حسین، طارق احمد شیخ۔ یِہُنٛد چھِ اَسہِ تھوٚمٕتۍ اَسہِ بنٲیِتھ حظ یِم سِلپہٕ۔ یِم چھِ زٕ چھِ اَسہِ تُلٕنۍ آز۔ کٔمِس آسہِ نصیٖبس، سُہ یی سٲنِس شاپس پٮ۪ٹھ تہٕ سُہ کرِ حٲصِل۔ بہٕ چھُس پننٮ۪ن ویورسن، فالوورسن کران، بار بار چھُس بہٕ رِکویسٹ کران، سون پیج کٔرِو فالو، بیٚیہِ کٔرِو سٲنۍ یوٗٹیوٗب چینل سبسکرایب۔ اتھ چھُنہٕ تۄہہِ کانٛہہ تہِ محنت لگان۔ انشاءاللہ یُس سون فالوور آسہِ، تٔمِس میلہِ واریاہ زیادٕ سانہِ طرفہٕ فٲیدٕ۔ انشاءاللہ تٔمِس گژھِ ہمیشہِ فٲیدٕ واتُن سانہِ طرفہٕ۔ زیادٕ چھِنہٕ محنت لگان کینٛہہ۔ بہٕ چھُس پننٮ۪ن ویورسن رِکویسٹ کران، تِم کرن پیج فالو زیادٕ زیادٕ، بیٚیہِ کرن یہِ ویڈیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ أتھۍ سۭتۍ چھُس بہٕ پننِس کیمرا مینس کران رِکویسٹ، سُہ یی یوٚتتھنس، سُہ تُلہِ یِمن منٛز سِلپ اکھ، سُہ دی پتہٕ میٲنِس اتھس منٛز سُہ۔ یِم چھِ کینٛہہ سِلپہٕ۔ اَکُے تُلِن گۄڈٕ اکھ، پتہٕ گوٚو بیٛاکھ۔ ہاو حظ یہِ کُن کیمرا مین۔ کنگ گیمر، کنگ گیمرس چھِ أسۍ کران رِکویسٹ، سُہ یی سٲنِس شاپس پٮ۪ٹھ تہٕ سُہ کرِ یہِ حٲصِل۔ أتھۍ چھُس بہٕ کران أمِس کیمرا مینس رِکویسٹ، سُہ تُلہِ بیٛاکھ۔ خان شبیر، خان شبیرس چھُس بہٕ رِکویسٹ کران، سُہ یی سٲنِس شاپس پٮ۪ٹھ تہٕ سُہ کرِ پنُن گفٹ حٲصِل۔ اللہ تعالیٰ تھٲینو تُہۍ خۄش تہٕ خۄشحال، صحت و سلامت تھٲینو۔ یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، بیٚیہِ ٲسۍزیو سون پیج کران فالو۔ ییٚمِس وُنہِ فالو چھُ کرنَے، سُہ کرِ فالو۔ انشاءاللہ میلوٕ تۄہہِ سانہِ طرفہٕ واریاہ فٲیدٕ۔ باقٕے وسلام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔